أسۍ بنو تِتھۍ، یُتھ حضرت علامہ انور شاہ کشمیری رحمۃ اللہ علیہ سہارن پور کِس ریلوے سٹیشنس پٮ۪ٹھ پراران ٹکٹہِ لٲنہِ منٛز۔ ٹکٹ دِنہٕ وول اوس أنٛدرٕ غٲر مسلم۔ سُہ اوس تَمہِ پنجرٕ کِنۍ وٕچھان، لٲن کۭژاہ چھِ نیٚبرٕ، مےٚ کۭژاہن چھےٚ وُنہِ ٹکٹ دِنۍ، ٹایم کوٗتاہ لگہِ۔ أمِس ٹکٹ دِنہٕ وٲلِس غٲر مسلمس پیٚیہِ نظر، لٲنہِ منٛز وٕچھُن اکھ صاحبہ کلس پٮ۪ٹھ دستار تھٲیِتھ، سفید ریشہِ مُبارک تہٕ رویہِ مُبارک نپہٕ نپہٕ کران۔ یہِ درٛاو نٮ۪بر، ہتہٕ بَدیو منٛزٕ ژورُن یِہوٚے، حضرت، ژےٚ کوٚت چھُے وَسُن؟ انور صٲبن فرموو، مےٚ چھُ ییٚمہِ سٹیشن پٮ۪ٹھ فلٲنۍ سٹیشنس گژھُن۔ دوٚپمَس، بہٕ حض دِمَے ژےٚ ٹکٹ آوُٹ آف ٹرن، یعنی ژےٚ پیٚیی نہٕ پرٛارُن کینٛہہ، بہٕ دِمَے ژےٚ نیٚبرٕے ٹکٹ، مگر مےٚ سۭتۍ کر حض وعدٕ۔ نہ چھُ یہِ زانان أمِس کیٛاہ چھُ ناو، یہِ کُس چھُ، یہِ کَتیُک چھُ، أمِس کیٛاہ چھُ مذہب۔ مگر ایمانُک جلاو اوس رویہِ نازنیٖنس پٮ۪ٹھ۔ ایمانٕچ دولت ٲس جبیٖنس پٮ۪ٹھ۔ أمِس باسیو کہِ ییٖتیو نفرو یِم لٲنہِ منٛز چھِ، قۭمتہٕ وول چھُ یہِ صاحب، عظمت وول چھُ یہِ صاحب۔ ماشاء اللہ۔ مےٚ سۭتۍ کر حض وعدٕ، بہٕ دِمَے ٹکٹ۔ انور صٲب ووٚتھ، ژےٚ کیٛاہ گژھی عوض؟ دوٚپنَس، مےٚ چھےٚ پتہ ژٕ اژکھ پگاہ جنتس۔ چانہِ رویِچ حالت چھِ ونان، ژٕ چھُکھ اللہ تعالیٰ سُنٛد ٹوٹھ۔ مےٚ سۭتۍ کر حض وعدٕ، ییٚلہِ جنتس اژکھ، مےٚ ژانکھ پانس سۭتۍ۔ اور حضرت علامہ انور شاہ کشمیری رحمۃ اللہ علیہ فرمونس، وٕچھِو، اتٮ۪تھ تہِ چھِ تربیت، اتٮ۪تھ تہِ چھِ تربیت۔ تربیت کیٛاہ چھِ؟ فرمونس، گوٚبرو، یہِ ژےٚ شرط تھووُتھ، تمہِ خٲطرٕ پیٚیہِ ژےٚ لٲزمن اکھ عمل کرٕنۍ۔ فرمون کیٛاہ؟ جنتس ژانہٕ بہٕ پانس، مگر جنتس چھُنہ قُلُف آسان، جنتس چھُ دروازس قُلُف۔ بہٕ دِمے تمہِ جنتہٕ کہِ دروازٕ کہِ قُلفٕچ کُنٛز۔ اگر یہِ پانس نِش کُنٛز ہٮ۪ککھ تھٲیِتھ، ژٕ اژکھ ضروٗر جنتس۔ دوٚپمَس، کُنٛز کیٛاہ چھِ؟ فرموس، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور سُہ سپُد مشرف بہ اسلام۔ ییٚمۍ اسلامن چھُ محبت بٲگرومُت، ییٚمۍ دیٖنن چھُ انصافٕچ علم گٲڑمٕژ، ییٚمۍ اسلامن چھُ عالمُک غم ہیوٚتمُت پننِس سیٖنس منٛز۔